عبادتس اندر ریاضتس اندر رات راتس آسان کھڑا اس زری سان ان کی سری سان دعا مگان اتسنہس اندر وچھ میں دعا نیران از دہانی جناب محمد رسول اللہ صلی اللہ علیہ وسلم از دہانی جناب غمخار امت صلی اللہ علیہ وسلم قال رأیت ان رسول اللہ صلی اللہ علیہ وسلم دعا عشیت عرفہ میوش نبی تائیدار صلی اللہ علیہ وسلم حضرت ابن عباس روایت کر میوش نبی تائیدار صلی اللہ علیہ وسلم دعا کران عرف چرز اللہ صبح شاسان عید یوس رات ماہ رمضان اخری رات شاسان صبح شاسان شوال شوال گڈنک شب ات راتس یت ونان عرف ات راتس وچ مے کائنات تاجدار امت صلی اللہ علیہ وسلم کران لأمته بالمغفرة والرحمة تم اس پن امت مرحوم خاطر دعائی مغفرت کران بیس دعائی رحمت کران فاکثر الدعاء کثرت سان کر پن امت خاطر دعا کت کن کثرت سان پن امت خاطر اس منگ من کران کمس ذات پاک حضرت جل شانہ جل ذکرس کہ میانس امتس کر مغفرت خدا میانی امت
ایت کرتن خیر و برکت سمیدوار، رحمت سمیدوار، مغفرت کرتی مینو سماس، رویت رات سیس کسرت سانی دعا کرن، کائناتو سردار، غم خاری امت، ایت حجت و وداس اندر نے میدان مزدلفہ اندر یوت نے کی، بلکہ اس بار بار آسان یاد پنن امت رسول رحمت صلی اللہ علیہ وسلم، حضرت ابن حضرت عبداللہ بن عمر بن عاص رضی اللہ تعالی عنہ چھ مسلم شریف سندر روایت کران فرماوان ایک دو کر تلاوت رسول رحمت صلی اللہ علیہ وسلم قرآن کریم اخ آئے مبارکہ قرآن کریم کس سورہ شریف اسندر شی آئے مبارکہ فمن تبعنی فإنہ منی یس حضرت ابراہیم علیہ السلام پنس امت اس متعلق فرمو عرش والے خدائے فمن تبعنی یم مین اتباع کرن یم مین تابعداری کرن فرما برداری کرن فإنہ منی تم چھ مین یم اتباع کرن تم چھ تمے یوت چھ مین ومن آسانی ویم مین نافرمانی کرن فَإِنَّكَ غَفُورُ الرَّحِيمُ پتہ چھ ژٕ غفور الرحیم ژٕ کرِ ہیٚکھا مغفرت یا نہ کرِ ہیٚکھا مغفرت ژےٚ تام چھُ سورُے یہ آیے مبارکہ پران چھُ کُس نبی رحمت صلی اللہ علیہ وسلم تاجدار کائنات صلی اللہ علیہ وسلم سورہ ابراہیم چھ آیے مبارکہ شیطرم آیے مبارکہ قرآن کریم کیم سورہ ابراہیم چھ یہ پڑھ رسول رحمت صلی اللہ علیہ وسلم یمن پہ یاد پنی امت کیا پی یاد حضرت ابراہیم رب کائنات یہ مین اطاعت کرن تمے یوت چھ مین تم روزن مے سی تمن چھس بہ ذمہ دار ومن آسانی یم نافرمانی کرن تمن تہ مے چھن پان ونی واٹ تہ زانکھ ژٕ تہ تم تھاو تک عذاب دتک سختی کر تک سو چون تو تہد مارو مہن تر ست یہ کس فرمان حضرت ابراہیم علیہ السلام در بارگاہ یہ ذات پاک حضرت جل ذکر ہو جل مجد ہو امت مسلمہ پن امت پہ یاد رسول رحمت صلی اللہ علیہ وسلم آئی مبارکہ پڑت چشمان ماز آل بسرن لج اشس دار پن امتس متعلق پی فکر کہ اگر مین امت تہ مین نافرمانی کری یمن گوس نو سو حال گژھن یس حال پتمن امتن گو ات اسناس اندر کر بیاخ خائی وارکہ تہ تلاوت قرآن کریم کیو آئی وارکہ وندر پریو اعوذ باللہ من الشیطان الرجیم وَإِن تُعَذِّبْهُمْ فَإِنَّهُمْ اگر ژٕ پنٕنٮ۪ن بندن عذاب کرکھ چٲنی چھِ بند بہٕ کیاہ ہیٚکہٕ ؤنِتھ بہٕ کیاہ کرٕ یِم چھِ نافرمٲنی کران مانان چھِنہٕ کینٛہہ بہٕ چھُسکھ بُلاوان چٲنِس دربارس کُن مگر یِم چھِنہٕ نافرمٲنیو نِش یِوان باز کِہیٖنۍ وۄنۍ چھِ چٲنی بنٛدٕ فاین تو حظ دِ بہٕ ہُم فاین ہُم عبادُک اگر وۄنۍ عذاب کرِہیٚکھ تہٕ بنٛدٕ چھِ چٲنی بہٕ کیٛاہ ہیٚکے ؤنِتھ یہِ آیہِ تِم وارکاہ تہِ چھِ پَران تِلاوت کران چون تہٕ میون غم خاری اُمت صلی اللہ علیہ وسلم چشمانہِ ماز آگُل بسرن چھِ أشس داغ دار لٔجمٕژ چشمانہِ ماز آگُل بسرس چھِ اوٚش وَسان ٹھسراے یِتھ کٔنۍ آسمان چھُ روٗد وَسان پنٕنۍ دست بارکٹھ دراز کران دربار گاہِ حضرت خداوندِ کریم سٕنٛزِ بارگاہِ کُن بار بار منٛگان اللهم امتی
امتی امتی مگر کت گئی چیزمن چیزمن کس حس سورہ مائدہ کی آیت مبارکہ ان تعذبہم فانہم عبادک یہ حال سے من عذاب کرک پنن بندن بند چچے نہیں مگر کیا ہے کہ یہ کو شفرما من حضرت عیسیٰ کہیں سی بارگاہ مز دربار گاہ حضرت نبی رحمت شفانی امت یات چشمانی مازاب البصرن چوش وسان تھسرائے دار لجوس ات کن آسمان چرود وسان امت کس غمس اندر میس امت گوس عذاب یون آج سان ونج غم سہ دگ دپان عید گناہ کر اپز ون ون دھوکہ دی دی ملاوٹ کر رشوت ریٹ ریٹ کیا تیل خدا عذاب کر یہ سنس نبی سند اوشس لاش تھت ذاتی پاک حضرت نتن سن بچن بات کی نتن سون چلن پائے کی یہ بس یہ دعا یہ منگ منگ یہ اوش اس چاہے تہ میان خطر ہور نبی رحمت جلی اوش رو ترا منگ منگ کرا جبریل امینس آو حکم ہے جبرائیل تل سا گز دوان تو دوران در خدمت جناب محمد صلی اللہ علیہ وسلم میس محبوب پیغمبر پریس دپس چے کس حس چیز ودناوان یا رسول اللہ کیا چے کس حس چیز اوش تراناوان ژے کمی حس گمن چک یوتا کورمت اوش تراونس پہ مجبور یا رسول اللہ عذاب چشم چشمان وارکن چن سکون یوان آرام امت کی فکر غم چی ہوئے دنیا غم چن کی اولادن ہند غم چن کی دنیا کی پراپرٹی ہند باغاتن ہند غم چن کی غم کیا چھو آج گمی امت چھو ودا نبی یہ مختار صلی اللہ علیہ وسلم امت غم چھس ودناوا یلی آو جبریل امین علیہ الصلات والسلام عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم ناس تائی کس غم چھو بچ سو سو ذات پاک حضرت اللہ داوند کریم سیم طرف آو جبریل امین علیہ الصلات والسلام یا رسول اللہ تائی کمی چھس یہ فکر چھو ییزا غم چھو یوتا پریشینی چھو ییزا یس تائی ودناوان چھو بسوس ذات پاک حضرت اللہ اے جبریل یت کن کرنا قرآن کریم چاہی تلاوت سورہ ابراہیم چ سورہ مائدہ چ امی چیزن ودنوس کہ میس امت گوس نہ عذاب ات گوس مغفرت کرن ذات پاک حضرت اللہ جل شان کہ حال گسن یہ سابقہ امتن گو میری امت گس عذاب نش روزین محفوظ تو نامون میس امت گس بخشوئش بانی جبریل امین گو دربار گاہ حضرت یلی ووت عرض کرن تمس خدائے ذوالجلال چھنا پتہ تمس چھنا معلوم نبی صاحب کمی دگہ چھ یہ اوش تراوا ون چھ یہ عالم ملکوتس تہ ہاون درس یہ چھ راز نون کڑ ذات پاک حضرت جبریل تلسا ژے دگہ سے وش کم گمن چھ اوش ترانومت میون غم خاری امت سہ حس ترا اوش امہ موقع عرش وال خدا ٹھی معلوم بے علم قدیم مگر تمس حس امت فکر سہ حس امت مغفرت ژھانڈا تلسا گژھ دربار گاہ جناب سروری نواہے غریب حس ان غریب زیادہ دور نہ کی کر ان غریب واریا نکھ واریا جلدی پوت کرو تو اے عطا سی تو ہی گچھو روزی سبحان اللہ کیا گچھو روزی کم رسول رحمت صلی اللہ علیہ وسلم یعنی خدا چھ چھاڑا رضا اے مصطفی صلی اللہ علیہ وسلم دون عالمن ہن جنو انسان بلکی چرندو پین بلکی تمام کائنات خلائق چھ چھاڑا رضا اے ذات پاک حضرت اللہ انبیاء کرام تہ چھوڑ رضا اے حضرت اللہ مرسلو تہ چھوڑ رضا اے ذات پاک حضرت اللہ اج بس روزی گسن ذات پاک حضرت اللہ مگر نبی اس چھوڑ اب دبا خود دو عالم چاہتا ہے رضا اے
خدا چاہتا ہے زاہد خدا کے دم مے گھ روزی گھن جناب محمد رسول اللہ یہ سز کس پی ایچ ڈی سکالرس یہ نی پی ایچ ڈی کری تی ات سہ دپی نبی صبن یس نیا بنے لاز بلّہ یہ پیڑن پہ ممبر ممبران پہ واز پڑھن ول مولانا حضرات آز دپان رضائے رسول سیت کیا ہے کہ بدلت تمو چھن تیل قرآن ہی پورت بڑ دپان تم کت پہ پانس ٹائٹل دان بڑ بڑ علامہ مولانا ڈاکٹر تم کس حق ممبران پہ کھسنس نمی صبن تر اوش چشمانی ماز آگ البصرو خدا دپس یا رسول اللہ صاف فطر دہ بہ کر تی یت مز رضی گت ہت فکر مت ترا تیوت اوش مت گس تیوت پریشان مت گس تیوت دل آزرد مت کر تیوت دل بار کا تنگ مت ہت عیز فکر چین چشے گنہگار ہز فکر بہ کر تم سی تی یت مز رضی گت مز رضی گ شاہی ولایت علی المرتضی رضی اللہ تعالیٰ یہ فرماوان لوکن فرموکہ لوکو تچو خبر تہ نزدیک قرآن کریمس اندر ساری کھت امید افزا آئے مبارکہ یت لوگ دپان پریو اعوذ باللہ لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو السميع وهو الغفور الرحيم ات آئی مبارکہ سندر چھ رب کرن اعلان گناہگار سیاہکار بدکار بدعمال مین گناہگار فرماؤ جو کہ کل عبادی الذین اسرفوا یا رسول اللہ صلی اللہ علیہ وسلم یعنی ایمان تبن گناہگار بندن ونیو ایمان پنگ نفسن پیٹ کری ظلم گناہ کری کرو پن پان گھر کی دریاو گناہ نیندن دریاو نیندر گئی گرک لا تقنطوا من رحمت اللہ گناہ کری تم گچھو تیل تی نامید از دربار ذات پاک حضرت جل شانہ جل ذکر مگچھو نامید تو روجو تیل تی باومید کیا جی ان اللہ یغفر الذنوب جميعا خدا چھ سارنی گناہگار بخشوئش کرنس پہ قادر مطلق یس خوش گسس تس کری بخشوئش انہ هو الغفور الرحیم سہ خدا اس غفور چھ رحیم چھ رحم کرن وول چھ افو تو درگزر کرن وول چھ پردگار کرن آسان امید افزا یہ امید گناہگار خدا گئی سان گنہان شاہی ولایت آئے مبارکہ متعلق لوکن ونان
ایران کا سندر آئے ایران کے لوکو تو چھو پائے قرآن سندر چھو ساری کو تو امید افزا آئے وار کا تو نزدیک یہ یت اندر اخ مسلمان با ایمان چھو تھوان امید کی میانن گنان تے کری بخشش ذات پاک حضرت مگر می نزدیک چھ اس اہل بیتن نزدیک چھ ساری کو امید افزا آئے مبارکہ یہ یس میں ون کر تلاوت ولسوف یؤتینا ربنا فضلا فرموشت اہل بیتن نزدیک چھن ہو آئے مبارکہ اتیت امید افزا کی یہ امید افزا چھ یہ آئے مبارکہ کس ولسوف یؤتینا ربنا فضلا ات مجھ زیادہ امید کیا ہے جی ات اندر چھ رب کائنات وعدہ کورمت رسول خدا کیا وعدہ چھس ولسوف یؤتیک بحض کرو تہ تیوتہ عطا تیوتہ کرو عطا تیوتہ خیر دارین کرو عطا تیوتہ قرب کرو عطا تیژہ عطایت کرو تیوتہ اختیار دمو کہ تھی گچھو تمہ سیت مے راضی گژھی یا رسول اللہ صلی اللہ علیہ وسلم فرمون شاہی ولایت تو چھو پائی نبی صاحب کم ساتھ گئی رضی خدایس اور چھو سوال نبی صاحب کم ساتھ گئی خدایس پیغمبر دپان رضی گوس گسن ذات پاک حضرت اللہ مرسل دپان رضی گوس گسن ذات پاک حضرت اللہ اس کرو نہ پرن کات کی فی الحال کرو کات کمن ہس انبیاء بڑے بڑے انبیاء دپان خداوند کریم گوس گسن اس کنی پٹ رضی یل سو روزی گچھ سو چھ بوڑ مقام مگر خدای چھ نبی صاحب از اورے دپان والا صوفا یوتیک ربک فطرتا میانی محبوب تیوت کرے عطا تیوت کرے بخشش تیوت دیمے مقام تیوت تیوت کرے اسے یہ مختاریت عطا کہ ژ گژھک مے گژھن روزی تو ہز گژھو روزی یا رسول اللہ صلی اللہ علیہ وسلم نبی صاحب فرماوان امت اس شاہی ولایت روایت کرن فرمان تا چھو پائی نبی صاحب کم ساتھ گژھ خدا اس روزی سنجو آئے کن الفاظ ولسوف یؤتیک ربک فطر یم سی دل تو ہی گچھو روزی یم سی تو مطمئن گچھو یم سی تو بنانے کلب پیو یم سی تو یہ اسی یہ دلس پر بار چھو یس چیز تے ودناوان چھو گئی امت یہ گئی امت گژھو تے دور گژھن یا رسول اللہ تیوت کرو تے خیر دارین عطا تیوت کثیر کرو تے عطا کت کن گژھ پر روزی مشنو چھو روزی کت کن گژھ کوس کم بدلوی امتک تقدیر یلی یوت نبیان امتک تقدیر شکرا برملا قطبی احادیث مسلم شریفی کا حدیث چھو پڑھا یمن واز خانن یمن سو کال سکالرن تیل تے اتی یہ نہیں کہ تن تو کیا کر تین خطر شی مند چھ ہنس تے شرم ہنس کا تمن پاس دی تیل ممبرن پر کھسن کی ولا سو فیوتی کر ابو کا فطر دا رضای رسول نبی سنی یس کو سی کر نبی اوپر قلب اتا رہا سندر خیال میرے امت اس گژھ نہ سب کو امت ان حال گژھن ربنا ان وحی بر ذات جناب محمد علی صلی اللہ علیہ وسلم حضرت جبرائیل امین والا سوف یوتی ربک فتح میں محبوب پیغمبر غم خار امت مت حد یہ فکر کی بکر تی ایم سے روزی گژھ سبحان اللہ یہ سے یچک تی کر سبحان اللہ مہ فکر مہ یوت غم مترا یوتوش مدی یوت پانس تکلیف وین چھو وچھن نبی صاحب کم سید گئی چھے چھو نا وچھن وچھ سوال نبی صاحب اس پرسو چکے میں سید گئی چھے یا رسول اللہ چھو کو دبیا حدیث ان اندر نبی صاحب فرماوان تاجداری کائنات فرماوان فرماوان اذن لا ارضا و واحد من امتی فی النار بگسن خدایس تو تانی قطعی طور دی رضی یو تانی میون اخ امتی آسی ناری جہنم از مسو دی کھارن دور واپس سبحان اللہ کو تانی ایزن تو تا حتی لا ارزا کہیں گا سسن رضی کمیس خدایین کیا دو باز کرت
رازی نبی صلی الله علیه و سلم بگا چس رویدی کیا گا چس نو رازی لارزا بگا سین رازی تو تا سبحان سبحان بمان سین تو تا رازا کیا گئے و واحد من امتی فی النار یو تاین میان امتک لاسٹ امتی اخری گناہگار تے آس ناری اک امتی آس جاری جہنم مس اکو تے آس ناری جہنم مس گناہگار تو تاین گس نو خدا اس روزی کی تے اس گڈ شیت کھڑ پر تے بس رو بس رضی تا یا محمد وین گو کھز روزی یا رسول اللہ صلی اللہ علیہ وسلم یہ چھنے نبی صاحب نے فرمان بغیر کی یہ فرمانی جناب سروری کائنات صلی اللہ علیہ وسلم نبی صاحب پان فرما ادم پر رب دبی رضیت یا محمد وین گو کھز یا رسول اللہ صلی اللہ علیہ وسلم رضی بتا بس اوا یا ربی رضیت وین چھس بہ رضی سبحان اللہ وین چھس بہ رضی کمی ساتھ یلی گناہگار امت اندر لا اکوئی تی آسن جہنم اندر یوتان یہ اک تھی نبی صاحب واپس توتان گھس نا رضی بہ دس نا مے توتان رضی یوتان لاسٹ گناہگار امت یہ بہ ٹھاڑن امہ مز عذاب مز واپس تیل گھس بہ رضی ذات پاک حضرت جل شان جل ذکر اس اس امت فکر یہ امت دور تمہیں چیز ونان غم خاری یت پیغمبر کنس آمت سبحان اللہ کنس تمہیں کور نا حضرت ابراہیم کور دعا فمن تبعنی فانہ منی یم مین اتباع کرن تم گئی مین تم گئی مین نبی صاحب دبا ودن یہ آیل بار کا پڑھن پڑھن تی کیا گئی مین اتباع کرن تم یوت چھ مین نا حضرت عیسیٰ پیو شاہد تم دب ان تو عذبهم فینهم عبادو کا اگر پنن بندن سے عذاب کر کیم چھ چینی بند بکیا کر گھر تک عذاب بہکن کرت کی نبی صاحب نے مون نہیں کی دب نا میں امت اس گسنی یہ حال گسن بتران نہ پنن امت ادی چھ گنا گا نابکار سیاہ کار ودا اتران دراز کر اندر بار گاہ حضرت اللہ جوتان ایت ائی ولا سوف یوتیکا فصدا ولا سوف فتر دا رضی حض کرت کت کے کرت رضی جو تائن لاسٹ امتی کی خاڑی از ناری جہنم جناب محمد رسول اللہ صلی اللہ علیہ وسلم تو تائن گشن رضی ربی کائنات اس کیا یہ چھو احادیث رن یہ چھو غم دک فکر کئی مچ امتی مسلم وچ از دعاش صدیق رضی اللہ تعالی یہ چھو بیان کرا یہ حدیث مبارکہ شو علامہ ناصر بن عربانی سلسلہ حدیث سیدیہ حدیث نمبر 334 شاید جلد 5 اندر درج کران فرمان عائشہ صدیق رضی اللہ تعالی عنہ اجدوش میں لما رائیتو من النبی طیب النفس اجدوش میں نبی سے بڑا خوشگار مزاج سندر روئی انور اس پر وچھو مسکراہٹ سے تابا روئی انور کے سن رسول اللہ صلی اللہ علیہ وسلم نبی یہ تاجدار صلی اللہ علیہ وسلم نبی رحمت صلی اللہ علیہ وسلم مزون موقع مناسب قلتو یا رسول اللہ ات خوشی ہند اس موقع اس پر زون میں موقع مناسب موقع برمحل میں کور عرض یا رسول اللہ صلی اللہ علیہ وسلم ادعو اللہ لی میانی خاطر کرتو دعا در بارگاہ حضرت اللہ جل شان کیا کہیو دعا ایک اس کرن عرض حضرت عائشہ صدیقہ مومنین چین تمین موج فرمایا میں وش خوش مسرور نبی رحمت صلی اللہ علیہ وسلم غم خاری امت صلی اللہ علیہ وسلم جو مسرور ات مسرویت کے عالم اندر زون میں موقع غنیمت میں تو ان کے بار جوش نبی صاحب نے رحمت ان کے کرنا وہ پننے خاطر دعائے مغفرت ادو اللہ علی میانے خاطر کر دو دعا یا رسول اللہ
نبی صٲبن تُلۍ پنٕنۍ دستی بارکات ہُتھ، آیہِ برکرم برجوش، یی نہٕ آز یِتھے کٔنۍ اَسہِ تہِ جماعتس صدیٖقہ فرمو نبی صٲب آیہِ برکرم، یِمو تُلۍ پنٕنۍ دستی بارکات ہُتھ، دُعا کوٚرُکھ میانہِ خٲطرٕ، اللهم اغفر لعائشه ما تقدم من ذنبها وما تاخر وما اثرت وما علن وما علنت، عرش والی خدای ییٚمِس عائشہ صدیٖقس کر مغفرت، یِم پتھ کُن چھِ گٔمٕتۍ گۄناہ، یِم برونٛہہ کُن گژھن خطا، یِم اعلان یِم پوشیٖدٕ چھِ یا یِم نٔنۍ پٲٹھۍ چھِ، تمام اہنٛدٮ۪ن خطاہن کر حظ افوٗ تہٕ دروزت. یہِ کُس چھُ کران دعا؟ نبی رحمت صلی اللہ علیہ وسلم خالی متن ییٚلہِ دعا مۄکلو کٔرِتھ، عائشہ صدیٖقہ فرمان فضحکت عائشہ صدیٖقہ ہسا آو تبسُم، خۄش گٔے نہ، تبسُم آس، اَسُن آس، کیٛاہ آز کوٚر پٔتمٮ۪ن تہِ برٛوٗنٛٹھمٮ۪ن تہِ پوٗشیٖدن تہِ ظٲہِرس تہِ تہٕ بٲطنس تہِ سٲرسٕے مغفرت کرنو میٲنۍ رسول خۄدایا صلی اللہ علیہ وسلم. یہِ رحمتُک دعا بوزنہٕ پتہٕ چھِ نبی تاجدار صلی اللہ علیہ وسلم عائشہ صدیٖقہ سٕنٛدۍ دعا کوٚرُکھ، عائشہ صدیٖقہ فرمان فضحکت عائشہ حتا سکت راسا فی ہجر رسول اللہ، عائشہ صدیٖقہ گٔے خۄش، خوشی سۭتۍ ترٛووُن وۄنۍ سارے وارکار نبی صٲبنہِ کۄچھن دۄہ اذانن اندر أنِو تصورس اندرو عالم کیاہ آسہِ، خۄش گٔے نہ یہِ دعا، نبی کوٚر دعایہِ ما تقدم من ذنبها وما تاخر، یہِ کینٛژھا پتھ کُن چھُ گوٚمُت یا یہِ کینٛژھا سارنٕے مغفرت بخشٲیِش عرش والہِ خۄدا، سورُے کٔرزِ اَفوٗ تہٕ درگُزر. عائشہ صدیٖقہ گٔے ییٖژ خۄش، خوشی سۭتۍ ترٛووُن پَنُن ساری بارکا کَتھ منٛز، نبی صٲبنہِ کۄچھنٛدٕ، حتا سکت راسہا فی ہجری رسول اللہ صلی اللہ علیہ وسلم من ذحک، اسان اسان کِتھ کٔنۍ تبسُم کران کران، کیازِ یہِ چھُ نہ خوشی ہُنٛد مقام، ییٚلہِ کانٛہہ پاس چھُ نیران أمِس کۭژاہ خوشی چھِ آسان، پَتہٕ چھِ أکِس سۭتۍ تہِ نالمُت کران، بیٚیِس سۭتۍ تہِ نالمُت کران، خوشی ہِنٛدِس موقعس پٮ۪ٹھ چھُ اِنسانَس آسان مَسرت. عائشہ صدیٖقہ چھِ یہِ مَسرت کہِ میانہِ خٲطرٕ کوٚر آز دعایہِ مغفرت کٔمۍ، رحمتٕکۍ نبی یَن، یِم آیہِ برکات میانٮ۪ن پٔتمٮ۪ن تہِ برٛوٗنٛٹھمٮ۪ن تہِ سارنٕے گۄنہن ٲسۍ مغفرت، وۄنۍ چھا خوشی ہِنٛدِس معاملَس اَندر نبی صٲبنہِ کۄچھن اَندر ترٛاوان پَنُن ساری بارکات، تبسُم چھُ مگر برلب آیہِ سُرِ کہِ دعانی، نبی صٲبن فرموس عائش میانہِ دُعا سۭتۍ گٔے کھا خۄش، میانہِ دُعا سۭتۍ گٔے کھا فقالت، عائشہ صدیٖقن کوٚر عرض ومالی لا اسرنی لا یسرنی دُعاوکا، نہ حظ یا رسول اللہ، تہِ کیاہ گوٚو بہٕ گژھٕ نہٕ خۄش، عائشہ صدیٖقہ گژھِ نہٕ خۄش ییٚمِس یُتھ پایہِ بوٚڑ پٲغمبر کٔرِ دعایہِ مغفرت، بہٕ گژھٕ نہٕ خۄش، گژھٕ نہ خۄش، میانہِ خٲطرٕ چھُ یہِ مقامہِ مسرت، میانہِ خٲطرٕ چھُ یہِ مقامہِ شادمٲنی، میانہِ خٲطرٕ چھُ یہِ عظیٖم مقام، عظیٖم مقامہِ فخر کہِ مےٚ کٔر آز خۄداے سٕنٛدِ رسوٗلن کَرنٲو مےٚ آز مغفرت پٔتمٮ۪ن گۄنہن تہِ سٲرسٕے. فقال، نبی صٲبن فرموس ہے عائشہ ژےٚ چھے خبر، واللہ، اگر نبی صٲب فرمایا کَتھ تَتھ منٛز چھُ قسم کھٮ۪نُک ضروٗرت، مگر ییٚتٮ۪ن چھُ کَتھ یہِ کھٮ۪وان قسم رسول خۄدا، فرموس عائشہ واللہ اِنہا لدعوانی لامتی فی کل صلاح، ژےٚ کوٚرمو وٕنکیٚس اکہِ لَٹہِ دعا، مگر ژےٚ چھے خبر بہٕ چھُس پَنٕنِس اُمتَس کران پرٛٮ۪تھ نٮ۪مازِ پَتہٕ دعایہِ مغفرت، پرٛٮ۪تھ نٮ۪مازِ پَتہٕ چھُس کران پَنٕنِس اُمتَس، پرٛٮ۪تھ نٮ۪مازِ پَتہٕ دعایہِ مغفرت کران کَتھ پَنٕنِس اُمتَس، گۄناہگار اُمتی پرٛٮ۪تھ نٮ۪مازِ پَتہٕ، ژےٚ کوٚر ما یَپور، ژےٚ چھے نہٕ خبرٕے وٕنۍ، یہِ چھُ رسول رحمتن صلی اللہ علیہ وسلم اُمتٕچ فِکِر، اُمتٕچ دَب، اُمتُک دوٗد،
چشمانی مذاب البصر و گاه اشتران آوا منگ منگ کرن آوا اندر بار گاه حضرت جل شان ہوں جل ذکر ہوں امت فکر اس ودن آوا کمیس رسول رحمت صلی اللہ تمی اس پرت نماز پت کران دعائی کبھی خطر یت امت سود نتی یاد چھ گافل دنیا پرست دنیا کن مشاغلن اندر مدیتس اندر باغن اندر ملازمتس اندر کاربارن اندر مست مشغول امت مسلمہ نماز پت چھ نی حق ادائی ہکان کر دہ دروی چھری پڑھن سی خطر ہیشن کتھ یس نبی صاحب پرت نماز پت اس کران امت خاطر یہ امت یمس آز فرصت اگر فرض نماز پت بیہ پانچن منٹن درود شریف دہ پڑے امن فرصت حق ادائی کرنس اس نا شکر گزار اچھا شکر گزار یہ پتہ اس کس پائے بوڑ پیغمبر رب کائنات دتمت اس امت کی دگی اس ودان رچن منگ منگ کرا اللهم اغفر لامتي امتي امتي اشن درود شریف دہ پرنسم فرصت اشن نبی صاحب سلام پرنسم جمعہ دہ فرصت ہفتہ مز اکہ لٹہ سلام پرنسم فرصت اس نبی صاحب پرت نماز شو کران دعائی خیر خطر امت خط دب امت کو شت تو بگو نگا مگر چت می رود نہ یاد نہ سلام پرنسم ہفتہ مز کا ٹائم ملان نہ دہ ملان نماز پت دہ درود شریف پرن تاکہ اتھ دہس گھا شکر گزاری اس بنہ نبی صبی شکر گزار نظ تہد احسان عظیم اس پہ یا رسول اللہ کہ تھی پریت نماز پتہ کران سان خطر دعائے یلکہ زن اس قرآن اس ترغیب تہ دزمز او یا چھ سن پیغمبر ہری سن علیکم بالمؤمنین رعوف رحیم ہریس تہد رت کھنو رت کھنو تھی کاربار کر زر دنیا اندر پن کام یہ راتس آسان کران ود ود منگ منگ کمہ خطر اللہ مغفر لامتی مغفر لامتی مغفر لامتی وقت چھ دن اجازت نئی جمعہ پہ کرو انشاء اللہ بیگ ات مزید تشریح کہ خطبۃ الحجۃ الوداع اندر تمک تم الفاظ تہ گئی برابر کی بت کر یتن سے کتاب وما علینا الا البلاغ